اَوَے چھُ قرآنِ پاکَس منٛز یُس اِنسان زکوٰۃ دِیہِ نہٕ کینٛہہ، "فتکویٰ بہا جباہہم"، گۄڈٕنیتھ نِیَس پروردگار اَمی مالہٕ ذٔریعہٕ پیشانی داغدار کٔرِتھ، پیشانی۔ وجہ کیٛاہ؟ اَمہِ کِس تفسیٖرَس منٛز چھُ مُفسِر لیکھان، ییٚمہِ ساتہٕ اِنسانَس کانٛہہ یِوان چھُ یتیٖم، کانٛہہ منٛگَن وول، تٔمِس چھِ گۄڈٕنیتھ بِل کھسان، اور رۄب چھُ دَپان، أتھۍ ڈٮ۪کَس ٲسٕے بِل کھسان، گۄڈٕ نِمَے یِہوٚے ڈٮ۪کہٕ ژےٚ زٲلِتھ اَمی مالہٕ سۭتۍ۔ ییٚمہِ مالُک غروٗر ژےٚ اوسُے اور پَتہٕ ٲسٕے ڈٮ۪کَس بِل کھسان، اَمی سۭتۍ نیوٗم چٲنۍ یہِ پیشانی زٲلِتھ۔ پَتہٕ اوس رُخ مُڑان، اوسُس یہِ پُشت یوٗں کران، اوس نا رُخ مُڑان، پَتہٕ چھِ یِم لڑکانۍ پھِران یُکنَتھ۔ رۄب چھُس فرمان، یِہوٚے لڑکانۍ یہِ سایڈ نِمَے زٲلِتھ اَمی مالہٕ سۭتۍ، اور بیٚیہِ چون پُشت نِمَے زٲلِتھ، اس لیے کہِ أمِس غریٖبَس کُن اوسُکھ پُشت کران۔ اس لیے گژھِ نہٕ اِنسان غروٗرَس یُن لاینہٕ کینٛہہ۔ مےٚ کوٚر عرض شُکُر۔ تہٕ بہرحال بہٕ اوسُس یہِ عرض کران تۄہہِ، حضرت مفتی شفیع صٲب علیہ رحمہ سُنٛد یہِ واقعہ۔ حضرت فرماوان، أمۍ دوٚپُس، یِم چھِ خامہ خواہ یوٗہی یِوان۔ دوٚپمَس، ہے، تھوڑا بہت دِمہوس۔ سوال کوٚر أمۍ۔ دوٚپمَس، ٹھیٖک چھُ، اچھا، نیر دِس۔ یُتھُے سُہ خاتوٗن درٛاے، ژۄچہِ ٹُکڑا دیُتنَس، ہُہ درٛاو نٮ۪بر، چپات جوڑا لگاونَس، اور بیٚیہِ تہِ ؤنِس کینٛہہ سخت الفاظ۔ سُہ ووٚتھ تہٕ درٛاو۔ غریٖب کیٛاہ وَنہِ بِچور؟ اگر کانٛہہ دُکاندار، کانٛہہ مالدار کٲنٛسہِ غریٖبَس روب کَرِ، سُہ چھُ بِچور خاموشی سان نیران۔ ٹھیٖک چھُ، تٔمۍ سُنٛد دِل کیٛاہ آسہِ وَنان، سُہ چھُ اللہ تعالیٰ زانان، مگر سُہ چھُنہٕ بِچور تٔمِس واد ہٮ۪کان کٔرِتھ کینٛہہ۔ درٛاو خاموشی سان۔ اَمہِ بعد کیٛاہ گوٚو؟ تنزلی گٔے۔ أہٕنٛدِس کارٕبارَس گوٚو نۄقصان، تیوٗت نۄقصان گوٚو، سورُے کارٕبارٕے گوٚو ختم۔ حتیٰ کہِ مکان تہِ کُن أمۍ۔ پننہِ گرٕ واجنہِ چھُ وَنان، وۄنۍ چھُنہٕ مےٚ پَنُن پان پَلاونہٕ خٲطرٕ ہِمت کینٛہہ، تیوٗت طاقت چھُم نہٕ کینٛہہ، بہٕ ہٮ۪کہٕ ہا پَنُن پان پَلٲیِتھ، ژٕ کَپٲرۍ پَلاوَتھ؟ ژٕ چھَکھ بَڑِ خاندانٕچ، بہٕ دِمَے طلاق ژےٚ، اس لیے بدل کُنہِ جایہِ کر نکاح، ژٕ کر بدل کُنہِ جایہِ زندگی گُزر بسر۔ اَمہِ بعد کیٛاہ گوٚو؟ گوٚو طلاق، أمِس چھِ یہِ غُربتٕچ زندگی گُزاران۔ أمِس خاتوٗنہِ گوٚو بیٚیہِ صاحبَس سۭتۍ نکاح۔ اَکہِ دۄہ چھِ یِم یِتھَے پٲٹھۍ ژوٚٹ کھٮ۪وان۔ دروازس گوٚو ٹھُک ٹھُک، اے، خۄداے سٕنٛدِ خٲطرٕ اکھ مسکیٖن تہٕ اکھ غریٖب چھُ آمُت، کینٛہہ دیٖتو خۄداے سٕنٛدِ خٲطرٕ۔ یہِ ٲس سخاوتُک مِزاج تھاوان۔ أمِس شوہرس ووٚنُن، مےٚ چھا اجازت بہٕ دِمہٕ أمِس غریٖبس کینٛہہ؟ دوٚپُس، ژٕ کیٛاہ وَنان دِہِس؟ بالکل اجازت، خۄداے سُنٛد مال تٔمی عطا کوٚر، نیر ییٖژاہ پسنٛد گژھی تیوٗتاہ دِس۔ سۄ درٛاے، یُتھُے سۄ نٮ۪بر درٛاے أمِس غریٖبس دِنہٕ خٲطرٕ، تٔمۍ کوٚر اکھ چیٖکھ اکھ درٛاے تٔمِس۔ یہِ درٛاو جلدی نٮ۪بر، أمۍ وٕچھ پنٕنۍ گرٕ واجِنۍ بے ہوش تَتہِ۔ ہُہ صاحب ووٚتھ تہٕ درٛاو، ہوشا ووشا آوُس، خیریتٕے چھا؟ أمۍ ما کٔر کانٛہہ بدتمیٖزی؟ أمۍ ما کٔر کانٛہہ چھیڑخٲنی ژےٚ سۭتۍ؟ دوٚپمَس، بالکل نہٕ کِہیٖنۍ۔ تیٚلہِ کیٛازِ؟ یُتھُے أمۍ دم سنبھول، ہُہ چھُس اصرار کران، مےٚ وَن تہٕ، مےٚ وَن تہٕ، ژےٚ چھُے معلوٗم، یُس یہِ فقیٖر دروازٕ پٮ۪ٹھ منٛگنہٕ خٲطرٕ آو، یہِ اوس میون سابقہ شوہر، أمۍ سٕنٛز کنڈِشن ٲس گۄڈٕنیتھ یوٗں۔ بل ووٚن مےٚ سُہ سورُے واقعہٕ، أمِس کَنہِ پٮ۪ٹھ گٔے تنزلی شروٗع۔ یُتھُے أمۍ خاتوٗن أمِس سٲرٕے داستان بوزنو، ہُمۍ صاحبن دوٚپُس، اِن ژےٚ ناگوٲری گژھی، یُس فقیٖر تَمہِ ساتہٕ تۄہہِ دستک اوس لگاوان دروازٕ پٮ۪ٹھ، سُہ اوس بندے مومن، سُہ اوسُس بٕے تَمہِ ساتہٕ۔ اس لیے کوٚر مےٚ عرض کہِ حالات پلٹنس منٛز چھَنہٕ دیر لگان کینٛہہ۔ تہٕ تۄہہِ تہِ آسنو خبر کۭتیاہ یِتھۍ واقعات وٕچھمٕتۍ، مےٚ تہِ چھِ یِمو گۄناہ گار چشمو واریاہ واقعات وٕچھمٕتۍ، خبر کٕم أمیٖر یِم بِچٲرۍ آز بیچھان چھِ۔ اس لیے گژھِ نہٕ اِنسان گھمنڈ کرُن کینٛہہ۔ کٲنٛسہِ یتیٖمس، کٲنٛسہِ غریٖبس، کٲنٛسہِ مسکیٖنس گژھِ نہٕ اِنسان تحقیٖر کیو نگاہو وٕچھُن کینٛہہ۔ اس لیے کہِ اللہ تعالیٰ ہس اگر جلال آو، واللہ اعلم کیٛاہ حالت گژھِ طٲری۔ اس لیے گژھِ اِنسان شُکُر کرُن، اِنسان گژھِ یوٗتاہ لٲزم آسٮ۪س تَمہِ کھۄتہٕ زیادٕ گژھِ اِنسان دیُن۔ میانہِ مولا، ژےٚ کَتہِ چھِ مَتہ، یہِ چھُ چون، ومما رزقناہم، رۄب فرمان، میانہِ دِتمٕتۍ مالہٕ منٛز چھِ خرٕچ کران، یِمن چھُنہٕ خۄد پنٕنۍ یہِ کانٛہہ پوٗنٛجی کینٛہہ، یہِ چھُکھ میون دیُتمُت مال۔ اس لیے گژھِ اِنسان طیبِ نفسہٕ سان خۄداے سٕنٛدِ وَتہِ منٛز مال خرٕچ کرُن، اور انشاءاللہ امیُک اجر و ثواب میلٮ۪س قیامتٕکۍ دۄہ۔ اللہ تعالیٰ کٔرِنۍ اَسہِ سارنٕے وننہٕ بوزنہٕ کھۄتہٕ عمل کرنُک توفیق۔ چیٖز چھُ مسٲیِل، بہرحال وقت چھُ واریاہ مختصر، بہٕ کرٕ اصل مسٲیِل بیان۔ سوال چھُ گژھان پٲدٕ، کٔمِس صاحبس پٮ۪ٹھ چھِ زکوٰۃ دِنۍ فرض؟ ییٚمِس اِنسانس اندر گۄڈٕنِچ شرط اسلام آسہِ لبنہٕ یِوان، یعنی مُسلمان آسہِ، عاقل آسہِ، بالغ آسہِ، مالِ نصابُک مالک آسہِ، أمِس صاحبس پٮ۪ٹھ چھِ زکوٰۃ دِنۍ واجب۔ گۄڈٕنیُک شرط مُسلمان، معلوم سپدیو غٲر مُسلمس پٮ۪ٹھ زکوٰۃ دِنۍ چھَنہٕ فرض کینٛہہ۔ عاقل، اگر کانٛہہ پاگل آسہِ، کٲنٛسہِ دٮ۪مٲغی مریض آسہِ، تٔمِس صاحبس چھَنہٕ زکوٰۃ لٲزم کینٛہہ، سُہ کوٗتاہ تہِ مالدار ٲسِن۔ اگر کانٛہہ صاحب بے ہوش اوس، کیٛاہ تٔمِس زکوٰۃ دِنۍ چھا واجب؟ ہاں، بالکل۔ اگر اکھ اِنسان رٮ۪تہٕ وادن تہِ بے ہوش روزِ، تٔمِس چھِ تیٚلہِ تہِ زکوٰۃ لٲزم گژھان۔ یہِ چھُنہٕ معدوم العقل کینٛہہ، أمِس چھِ عقل موجود، اس لیے چھُ بے ہوش، اس لیے چھِ أمِس زکوٰۃ لٲزم گژھان۔ یِتھے پٲٹھۍ بالغ، اگر نابالغ کانٛہہ صاحب آسہِ، تٔمِس پٮ۪ٹھ چھَنہٕ زکوٰۃ لٲزم کینٛہہ۔ یِتھ پٲٹھۍ کینٛہہ افراد چھِ پننٮ۪ن بیٹین تھاوان سۄن أنِتھ۔ البتہ کُنہِ ساتہٕ چھُ والد صٲب اَمِچ حیثیت متعین نِوان کٔرِتھ، یُس مےٚ یہِ سۄن اوٚن، اَمِچ مالِک چھَسن بہٕ پَنٕنۍ یہِ نابالغ بیٹی بَناوان۔ چھِنہ نکاح برونٛٹھٕے یِمَن، بلکہِ وٕنہِ چھِ آسان بٔچی معصوٗمٕے، تٔمِس چھُ والد صٲب تھاوان سۄن أنِتھ، دَپان، بٔڑ گژھٮ۪م، پَتہٕ ہسا دِمَس یہِ تَمہِ ساتہٕ یہِ سۄن سۭتۍ۔ اگر سۄ نابالغ ٲس اور پتہٕ اوس والد صٲبن أمِس یہِ سۄن دیُتمُت بطورِ ملکیت، ٲسٕس حوالہٕ کٔرمٕژ، امہِ سۄنٕچ، امہِ پونٛسٕچ مالک ٲسٕن خۄد یہِ نابالغ بیٹی بنٲومٕژ، تیٚلہِ أمِس پٮ۪ٹھ چھَنہٕ زکوٰۃ لازم کینٛہہ۔ ہاں، اگر یہِ بیٹی اوسُن دیُتمُت مگر عاریتاً، أمِس اوسُن نہٕ مالک امِچ بنٲومٕژ کینٛہہ، تیٚلہِ چھِ اَمِچ زکوٰۃ أمِس والد صٲبس پٮ۪ٹھٕے لازم گژھان۔ چھِنہ کتھ دَپان، أنِتھ تھاوو، پتہٕ ییٚمہِ ساتہٕ نکاح کروس، تَمی ساتہٕ دِمہوس۔ دیُتنس نہٕ کینٛہہ، دوٚپُن، دِمس یُتھُے بہٕ نکاح، البتہ أنِتھ تھاوو، گرس منٛز تھاوو یہِ چیٖز میسر اَسہِ۔ البتہ اگر أمۍ مالک بنٲو نہٕ یہِ بیٹی، تیٚلہِ چھَس خۄد اَمِچ زکوٰۃ لٲزِم گژھان۔ ہاں، اگر بالغ چھِ یہِ بیٹی گٔمٕژ تہٕ بہرحال تیٚلہِ چھَس زکوٰۃ لٲزِم۔ ترٛیٚیِم چیٖز کوٚر مےٚ عرض، ژوٗرِم شرط، نصابُک گژھِ مالک آسُن۔ نصاب کیٛاہ چھُ؟ سۄنُک نصاب چھُ 7.5 تول، چاندِ ہُنٛد نصاب چھُ 52.5 تول۔ اگر کٲنٛسہِ اِنسانس اتھ بقدر مالیت آسہِ، تٔمِس پٮ۪ٹھ چھُ زکوٰۃ لٲزِم۔ کٲنٛسہِ سۄن چھُنہٕ کینٛہہ، تٔمِس چھُ نقد پونٛسہٕ۔ بعض حضرات دپان، کیٛاہ نقد پونٛسس زکوٰۃ دِنۍ چھا؟ ہاں، بالکل۔ اتھ پٮ۪ٹھ چھُ حضرت مفتی تقی صٲب دامت برکاتہمو اکھ رسالے تصنیف کوٚرمُت، احکام اوراق المالیہ۔ تِمو چھُ حضرتو ثٲبت دیُتمُت کٔرِتھ کہِ یُس رایج پونٛسہٕ آز چھُ، یِم مُلکن منٛز یُس رایج پونٛسہٕ چھُ، یہِ اَسہِ چھُ ییٚتہِ ہندوستانی کاغذو پونٛسہٕ آسان، بہرحال ہر مُلکس منٛز چھُ پنُن پنُن کرنسی آسان۔ اتھ موجودہ کرنسی پٮ۪ٹھ تہِ چھِ زکوٰۃ لٲزِم۔ سُہ سۄنہٕ چہِ شکلہِ منٛز نہ ٲسِن یا چاندِ ہِنٛدِ شکلہِ منٛز نہ ٲسِن، اگر کٲنٛسہِ موجودہ کرنسی چھِ اور تَمِچ مالیت اگر چاندِ ہِنٛدِس نصابس برابر چھِ واتان، أمِس صاحبس پٮ۪ٹھ چھِ زکوٰۃ دِنۍ لٲزِم۔ اوے کوٚر مےٚ عرض کہِ نصابُک مالک گژھِ آسُن۔ اگر کٲنٛسہِ صاحبس نصابس برابر مال اوس نہٕ کینٛہہ، أمِس پٮ۪ٹھ زکوٰۃ دِنۍ چھَنہٕ لٲزِم کینٛہہ۔ مےٚ کوٚر نصاب بیان، سۄنس چھُ 7.5 تول، تہٕ اگر تتھ گرٛامو حساب کرو، بعض دپان 87 گرٛام، بعض دپان 82 گرٛام۔ یِتھے پٲٹھۍ چاندِ ہُنٛد نصاب گرٛامن منٛز چھُ 610 گرٛام چٲنۍ بنان سۄ۔ اگر کٲنٛسہِ وۄنۍ سۄن تہِ، چٲنۍ تہِ اور نقد تہِ، امہِ تمامُک مجموعہ اگر 612 گرٛامن چانہِ بقدر اوس، أمِس صاحبس پٮ۪ٹھ چھِ زکوٰۃ دِنۍ لٲزِم، مگر فی الفور نہٕ کینٛہہ، اتھ مالس پٮ۪ٹھ گژھٮ۪س اکھ ؤری گُزرُن۔ کوٗتاہ ٹایم؟ اکھ ؤری۔ مگر شمسی ؤری نہٕ کینٛہہ، قمری ؤری گژھٮ۪س گُزرُن۔ مثلاً اکھ انسان بنیو 1 شوال 612 گرٛامہِ چاندِ ہُنٛد مالک، یا اتھ بقدر گٔے تٔمِس مالیت حٲصِل۔ یہِ تٲریٖخ تھاوِ سُہ نوٹ کٔرِتھ، ییٚمہِ دۄہ ہسا بنیوس بہٕ صاحبِ نصاب۔ یُتھُے آیندٕ ؤریُک 1 شوال واتہِ تہٕ پتہٕ وٕچھِ یہِ تَمہِ دۄہ کوٗتاہ مال چھُ مےٚ حٲصِل۔ اگر یہِ نصابس برابر اوس تہٕ تیٚلہِ چھِ أمِس زکوٰۃ لٲزِم گژھان۔ اگر نصاب گٹیومُت اوس، یہِ نصاب بۄن اوس ووٚتھمُت، تیٚلہِ چھَس نہٕ زکوٰۃ لٲزِم کینٛہہ، أمِس چھِ زکوٰۃ ساقط گژھان تیٚلہِ۔ دوٚیِم سوال چھُ پٲدٕ گژھان، اگر أمِس وۄنۍ مال اوس بڑیومُت، ییٚمہِ ساتہٕ یہِ نصابُک مالک بنیو، تَمہِ ساتہٕ اوس رۄپیہِ 10 لَچھ أمِس۔ ییٚمہِ ساتہٕ اکھ ؤری اَتھ مالَس پٮ۪ٹھ مُکمل گوٚو، أمِس چھُ 1 کرور۔ یوٗتاہ ؤری گُزرِتھ أمِس نِش موجوٗدہ مال آسہِ، سُہ 10 کرور چھا، تِم 10 بِلین چھا، أمِس چھِ تَمہِ دۄہ کِس موجوٗدہ مالَس زکوٰۃ نِکالٕنۍ۔ خبر سمجھ چھا یِوان تۄہہِ؟ درمیٲنی ؤریَس منٛز اگر مالَس اُتار چڑاو گوٚو، مثلاً کُنہِ ساتہٕ بنیو بِلینر، کُنہِ ساتہٕ ووت یہِ زیٖروَس پٮ۪ٹھ تہِ، درمیٲنی سالُک چھُنہٕ کٕہٕنۍ تہِ اعتبار۔ وٕچھُن چھُ ییٚمہِ دۄہ یہِ مالدار بنیو، اور بیٚیہِ چھُ ٲخیٖری دۄہُک، یعنی ؤری کہِ ٲخیٖری دۄہُک اعتبار۔ منٛز درمیٲنی ؤریَس منٛز اگر اُتار چڑاو مالَس، کُنہِ ساتہٕ بنیو بِلینر، کُنہِ ساتہٕ ووت یہِ زیٖروَس پٮ۪ٹھ تہِ، تَمیُک چھُنہٕ کٕہٕنۍ تہِ اعتبار۔ ٲخری دۄہَس پٮ۪ٹھ اگر یہِ نصابَس برابر أمِس مال چھُ، أمِس چھِ زکوٰۃ دِنۍ۔ اگر نصاب گٹیومُت چھُ، تیٚلہِ چھَس نہٕ زکوٰۃ لٲزِم گژھان کینٛہہ۔ تہٕ بہرحال یِم گٔے شرٲیِط ییٚمِس صاحبَس پٮ۪ٹھ زکوٰۃ لٲزِم چھُ۔ گۄڈٕنیُک شرط کوٚر مےٚ عرض، مُسلمان گژھِ آسُن، عاقل گژھِ آسُن، بالغ گژھِ آسُن، اور ترٛیٚیِم شرط، أمِس گژھِ نصابَس برابر مال آسُن، اور پتہٕ گژھٮ۪س أتھۍ نصاب کِس مالَس پٮ۪ٹھ اکھ ؤری گُزرُن، اکھ مُکمل ؤری، اور سُہ ؤری یُس قمری آسہِ، شمسی ؤری نہٕ کینٛہہ، اس لیے کہِ ہۄتھ تہٕ یَتھ چھِ فرق آسان۔ پتہٕ چھُنہٕ ضروٗری کہِ اَمی ساتہٕ دِیہِ، کانٛہہ اِنسان چھُ پتہٕ تاخیر سان تہِ زکوٰۃ دِوان۔ البتہ بہتر گوٚو اگر اکھ اِنسان فی الفور زکوٰۃ دِیہِ، ییٚمہِ دۄہ تٔمِس لٲزِم گٔے، تَمی دۄہ گٔے بہتر دِنۍ۔ اگر کانٛہہ تاخیر سان تہِ دِیہِ، مسلہٕ چھُنہٕ کینٛہہ۔ اگر کانٛہہ پیشگی زکوٰۃ دِیہِ، تَتھ تہِ چھُنہٕ مسلہٕ کینٛہہ۔ واریاہ حضرات چھِ کُنہِ ساتہٕ فون کران، اَسہِ حظ چھُ ہمساے یا کانٛہہ صاحب چھُ حاجت مند، سٮ۪ٹھاہ حاجت مند، مےٚ آسَم پٔتمہِ ؤری زکوٰۃ دِژمٕژ، البتہ کیٛاہ آیندٕ ؤری زکوٰۃ ہٮ۪کا بہٕ دِتھ کِنہٕ کِہیٖنۍ نہٕ؟ تہٕ تِمن صاحبن چھِ أسۍ جواب دِوان، ہاں، اگر کانٛہہ اِنسان پیشگی زکوٰۃ دی، تہٕ أمۍ سٕنٛز زکوٰۃ گژھِ ادا، اتھ چھُنہٕ کٕہٕنۍ تہِ مسلہٕ۔ البتہ حساب چھُ تھاوُن کٔرِتھ، ییٚمہِ دۄہ أمِس پٮ۪ٹھ زکوٰۃ لٲزِم گٔے، ییٚمہِ ساتہٕ ؤری أمِس مالس مُکمل گژھِ، تَمی دۄہ چھُ حساب أمِس تھاوُن کٔرِتھ، مےٚ کوٗتاہ چھُ موجوٗدہ مال، اَتھ پٮ۪ٹھ أمِس زکوٰۃ دِنۍ۔ دوٚیِم سوال چھُ گژھان پٲدٕ، کمہِ قٕسمہٕ کِس مالس پٮ۪ٹھ چھِ زکوٰۃ دِنۍ لٲزِم؟ اکھ گوٚو کٔمِس پٮ۪ٹھ چھِ زکوٰۃ لٲزِم، دوٚیِم چیٖز گوٚو کمہِ قٕسمہٕ کِس مالس پٮ۪ٹھ چھِ اِنسانس پٮ۪ٹھ زکوٰۃ گژھان لٲزِم۔ ترٛٮ۪ن قٕسمن ہُنٛد مال اگر کٲنٛسہِ صاحبس آسہِ، اتھ پٮ۪ٹھ چھِ زکوٰۃ گژھان لٲزِم۔ گۄڈٕنیُک، اگر سۄن یا چاندۍ آسہِ اور امہِ کِسٕے درجس منٛز چھُ رٲیِج سِکہ، یعنی یِم سۄنہٕ چہِ شکلہِ منٛز مال آسہِ یا چاندِ ہِنٛز شکلہِ منٛز مال آسہِ یا رٲیِج کرنسی آسٮ۪س، أمِس صاحبس اتھ مالس چھِ زکوٰۃ دِنۍ لٲزِم، امہِ قٕسمُک مال۔ دوٚیِم، تجارتُک مال، یعنی اگر کانٛہہ تاجر آسہِ، تٔمِس چھِ تجارتہٕ کِس مالس پٮ۪ٹھ تہِ زکوٰۃ گژھان لٲزِم۔ ترٛیٚیِم، یِم چوپایہِ چھِ، جانور، اوٗنٹ چھُ، گاو چھُ، جب چھِ، یِمن پٮ۪ٹھ تہِ چھِ زکوٰۃ گژھان لٲزِم۔ اور ژوٗرِم چیٖز تہِ اگر أسۍ رلاوو، سُہ گوٚو یہِ زٔمیٖنٕچ پیداوار آسان چھِ، تتھ پٮ۪ٹھ تہِ چھِ زکوٰۃ گژھان لٲزِم، مگر تمہِ خٲطرٕ چھِ أسۍ اکھ خاص اصطلاح استعمال کران، تتھ چھِ أسۍ عُشر ونان۔ تَمِکۍ احکام چھِ الگ، تَمِکۍ احکام چھِ دیٖگر۔ تہٕ اس لیے بہرحال یِمن ترٛٮ۪ن قٕسمن ہٕنٛدِس مالس پٮ۪ٹھ چھِ زکوٰۃ گژھان لٲزِم، سۄن چاندِ یا نقد، آز رٲیِج سِکہ، دوٚیِم چیٖز تجارتُک مال، ترٛیٚیِم چیٖز چوپاین پٮ۪ٹھ چھِ زکوٰۃ گژھان لٲزِم، مگر بہرحال سُہ چھُ الگ مسلہٕ۔ تُہۍ سرینگر والٮ۪ن چھِنہٕ تِم مسٲیِل فی الحال ضروٗرت کینٛہہ، تُہۍ چھِو نہٕ تَتھ تعدادَس منٛز آسان جانور کینٛہہ ییٚتہِ۔ اگر گاو آسن 30، تٔمِس پٮ۪ٹھ چھِ زکوٰۃ گژھان لٲزِم۔ اوٗنٹ آسن پانٛژھ، تٔمِس پٮ۪ٹھ چھُ زکوٰۃ گژھان لٲزِم۔ یا یِتھَے پٲٹھۍ ژھاوٕلۍ اگر کٲنٛسہِ 40 آسن یا کَٹھ 40 آسن، تٔمِس پٮ۪ٹھ چھِ زکوٰۃ گژھان لٲزِم۔ بہرحال مےٚ کوٚر عرض اَوَے کہِ تُہۍ چھُنہٕ سُہ مقدار ییٚتہِ آسان کینٛہہ۔ سۄن تہٕ چٲنۍ، مےٚ کوٚر اَمِچ نصاب تہِ بیان، یا اتھ نصابس بقدر اگر کٲنٛسہِ مالیت آسہِ، اگر خٲلص کٲنٛسہِ سۄن چھُ، تیٚلہِ چھُ سۄنکُے نصاب۔ اگر سۄنس سۭتۍ بدل کانٛہہ چیٖز تہِ چھُ، مثلاً چٲنۍ چھِ یا نقد چھُ کینٛہہ چیٖز، تیٚلہِ چھُ نصاب بنان چاندِ ہُنٛد۔ تجارت، اتھ چھِ زٕ قٕسم، اکھ گوٚو آلۂ تجارت تہٕ بیٛاکھ گوٚو سامانِ تجارت۔ آلۂ تجارتس پٮ۪ٹھ چھُنہٕ زکوٰۃ لٲزِم کینٛہہ، مگر سامانِ تجارتس پٮ۪ٹھ چھِ زکوٰۃ لٲزِم۔ مثلاً دُکاندارس چھُ اکھ دُکان آسان، بیٚیہِ چھُس دُکانُک مال آسان۔ دُکانس ونو آلۂ تجارت، یُس ہۄتھ منٛز مال چھُس تتھ ونو سامانِ تجارت۔ اوے کوٚر مےٚ عرض، سامانِ تجارتس پٮ۪ٹھ چھِ زکوٰۃ لٲزِم، آلۂ تجارتس پٮ۪ٹھ چھَنہٕ زکوٰۃ لٲزِم۔ کانٛہہ صاحب چھُ گٲڑۍ چلاوان، أمِس چھِ یہِ گٲڑۍ، یہِ چھُس آلۂ تجارت، اتھ پٮ۪ٹھ چھُنہٕ أمِس زکوٰۃ لٲزِم کینٛہہ۔ ہاں، یہِ کینٛژھا تتہِ یہِ کمایہِ، اگر سُہ نصابس برابر، تتھ پٮ۪ٹھ چھےٚ زکوٰۃ گژھان لٲزِم۔ یِتھے پٲٹھۍ کانٛہہ فیکٹری وول چھُ، تٔمِس چھِ فیکٹری منٛز کرورن مِشیٖن آسان، تہٕ تِمن پٮ۪ٹھ چھےٚ نہٕ زکوٰۃ لٲزِم گژھان کینٛہہ۔ البتہ یُس أمِس تجارت خٲطرٕ تتہِ مال چھُ، تتھ پٮ۪ٹھ چھےٚ زکوٰۃ گژھان۔ خبر تۄہہِ آوا سارنٕے حضراتن سمجھ؟ تجارت کِس مالس پٮ۪ٹھ چھِ زکوٰۃ گژھان لٲزِم۔ ہاں، یُس زٔمیٖن چھِ، مےٚ کوٚر عرض، تتھ چھُ عُشُر آسان۔ البتہ اگر کانٛہہ صاحب تجارت خٲطرٕ زٔمیٖن تھایہِ، چھِنہ واریاہ حضرات ہٮ۪وان زٔمیٖن کمہِ غرضہٕ؟ تجارتٕکۍ غرضہٕ۔ دَپان، آز ہٮ۪مہٕ، 10 دۄہہِ بعد، رٮ۪تۍ بعد، وُہرۍ بعد کٕنہٕ۔ تٔمِس چھِ پۄختہٕ نیت آسان تجارتٕچ، تہٕ أمِس صاحبس چھِ اتھ زٔمیٖن پٮ۪ٹھ زکوٰۃ گژھان لٲزِم۔ اگر کانٛہہ صاحب زٔمیٖن ہیٚیہِ پننہِ خٲطرٕ، کھیتی باڑی خٲطرٕ ہیٚیہِ، مکان بناونہٕ خٲطرٕ ہیٚیہِ، تہٕ تتھ زٔمیٖنس پٮ۪ٹھ چھَنہٕ زکوٰۃ گژھان لٲزِم کینٛہہ۔ البتہ اگر تجارتُک غرض آسہِ، تیٚلہِ چھےٚ زکوٰۃ لٲزِم گژھان۔ أکۍ صاحبن ٲس زٔمیٖن، دوٚپُن، مےٚ حظ چھِ یتھ تجارت کرٕنۍ، یعنی یہِ کرٕ بہٕ فروخت۔ البتہ کینٛہہ رٮ۪تھ گُزرے، أمِس بدلے نیتٕے، دوٚپُن، نہ، وۄنۍ کٕنہٕ نہٕ بہٕ کینٛہہ، بہٕ ہسا بناو خۄد ییٚتھٮ۪ن مکان یا خۄد پننِس استعمالس خٲطرٕ کرٕ یہِ زٔمیٖن بہٕ استعمال، تہٕ اتھ زٔمیٖنس پٮ۪ٹھ تہِ چھِنہٕ وۄنۍ زکوٰۃ لٲزِم کینٛہہ۔ اگر کٲنٛسہِ زٔمیٖن ہیٚژ مٔلۍ، تَمہِ ساتہٕ ٲس تٔمِس پۄختہٕ نیت یہِ کٕننس کینٛہہ، تذبذب اوسُس، ہے، اگر مےٚ باسیو پانس کرن استعمال، اگر باسیو کٕنِتھ ژھٕنن، اگر ریٹ ہُرییَم، بہٕ ہسا ژھٕنہٕ یہِ فروخت کٔرِتھ۔ ہاں، اگر مےٚ خیال آو، تیٚلہِ کرٕ بہٕ پننِس مصرفس منٛز استعمال یہِ۔ اگر یہِ تذبذبٕچ نیت، پۄختہٕ نیت چھَنہٕ کینٛہہ، تیٚلہِ اتھ زٔمیٖنس پٮ۪ٹھ تہِ چھَنہٕ زکوٰۃ گژھان لٲزِم۔ ییٚمہِ ساتہٕ اِنسان مٔلۍ ہیٚیہِ زٔمیٖن، تَمی ساتہٕ گژھِ پۄختہٕ نیت آسٕنۍ یہِ زٔمیٖن فروخت کرنس، تہٕ تیٚلہِ چھَس تَتھ زٔمیٖنَس زکوٰۃ دِنۍ لٲزِم، ورنہ چھَس نہٕ زکوٰۃ لٲزِم دِنۍ کینٛہہ۔ یِتھَے پٲٹھۍ خواتیٖن چھِ سۄن استعمال کران۔ اکھ گوٚو یُس سۄن اِنسان أتی تھاوان چھُ، دَپان، ہے، یَتھ تھاوٕ بہٕ یہِ پَنُن مال محفوٗظ سۄنہٕ چہِ شکلہِ منٛز، بینکَن منٛز تھاوان یا گَرَن منٛز تھاوان، تہٕ بہرحال تَتھ پٮ۪ٹھ چھُ بالاتفاقاً زکوٰۃ لٲزِم گژھان۔ اَکھ گوٚو سُہ سۄن یِم خواتیٖن استعمال کران چھِ، چھِنہ خواتیٖن استعمال سۄنَس کران، تہٕ کیٛاہ تَتھ پٮ۪ٹھ چھا زکوٰۃ دِنۍ لٲزِم کِنہٕ کِہیٖنۍ نہٕ؟ اَمیُک جواب چھُ کہِ یِم خواتیٖن سۄنَس استعمال کران چھِ، یہِ زیور تِم استعمالس انان چھِ، تتھ زیورس پٮ۪ٹھ تہِ چھِ زکوٰۃ لٲزِم گژھان، بشرطے سُہ گژھِ نصابس برابر آسُن۔ تمِچ دلیٖل کیٛاہ چھِ؟ امام ابو داؤد علیہ رحمہ چھُ اتھ متعلق اکھ باب ابو داؤدس منٛز قٲیِم کران۔ تِم چھِ کینٛہہ روایت نقل کران۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، تِمن وٕچھ رسول پاک علیہ الصلوۃ والسلامو کینٛہہ واجہِ لٲگِتھ، یعنی زیور اوس تِمن استعمال کٔرِتھ۔ تہٕ حضرتو فرموس، عائشہ، یہِ کیٛاہ؟ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ حظ چھُ مےٚ زیور، یہِ چھُ مےٚ تُہنٛدِ موٗجوٗب استعمال کوٚرمُت، یعنی یہِ بنوو مےٚ تُہنٛدِ موٗجوٗب، تاکہِ بہٕ پنُن پان کرٕ مُزین تُہنٛدِ باپتھ۔ فرموس، عائشہ، اتھ چھکھ زکوٰۃ دِوان ژٕ؟ سُہ سۄن یُس عائشہ صدیقہ استعمال ٲس کران، سُہ زیور یُس عائشہ صدیقہ استعمال ٲس کران، أتھۍ چھِس حضرت فرمان، عائشہ، کیٛاہ اتھ چھکھ زکوٰۃ ادا کران؟ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، زکوٰۃ نہ آسٮ۪س ادا کران کینٛہہ۔ فرموس، حسبک من النار، تیٚلہِ چھُ یہِ عائشہ جہنمس واتناونہٕ خٲطرٕ کٲفی یُتُے۔ خبر سمجھ چھا تۄہہِ میٲنۍ کتھ یِوان؟ یہِ کُس سۄن اوس؟ استعمال شدہ زیور اوس۔ أتھۍ پٮ۪ٹھ چھُ نبی علیہ الصلوۃ والسلام وعید بیان کران کہِ اگر ژےٚ اتھ استعمال شدہ زیورس زکوٰۃ کٔڑتھ نہٕ کینٛہہ، تہٕ تیٚلہِ ہسا چھےٚ یہِ وعید ژےٚ متعلق۔ یا حضرت اسماء رضی اللہ تعالیٰ عنہا، سۄ فرمان، میٲنۍ خالہ جان، یہِ چھُ ابو داؤدس منٛز روایت، میٲنۍ خالہ جان گٔے رسول پاک علیہ الصلوۃ والسلامن نِش، تِمن اوس سۄنہٕ سُنٛد کوٚڑ لٲگِتھ۔ فرموس، یہِ کیٛاہ؟ عرض کوٚرُن، یہِ حظ چھُ سۄنہٕ سُنٛد کوٚڑ، زکوٰۃ چھِیَس کڑان؟ عرض کوٚرُن، زکوٰۃ چھَس نہٕ کڑان کینٛہہ۔ فرمویس، تیٚلہِ یی جہنمس منٛز ژےٚ سۄنہٕ سُنٛد یہِ حظ یہِ نارُک کنگن لاگنہٕ امہِ بدلہٕ۔ یۄس یہِ وعید بیان کٔر نبی پاک علیہ الصلوۃ والسلامو کتھ پٮ۪ٹھ؟ یہِ اوسا استعمال شدہ کِنہٕ غیر استعمال شدہ اوس؟ یہِ اوس سُہ زیور یُس استعمال شدہ اوس، أتھۍ پٮ۪ٹھ چھُ نبی علیہ الصلوۃ والسلام وعید بیان کران۔ وۄنۍ چھُ سوال گژھان پٲدٕ، یِم خواتیٖن خۄد دیٖنا زکوٰۃ کِنہٕ یِمن بدلہٕ ہیٚکہِ یِہُنٛد شوہر یا یِہُنٛد والد محترم زکوٰۃ دِتھ؟ ییٚمِس صاحبس مال چھُ، تٔمِس چھُ خۄد زکوٰۃ لٲزِم گژھان۔ اگر کٲنٛسہِ خاتوٗنہِ مال چھُ، سۄن چھُس نصابس برابر، تٔمِس چھُ خۄد تَمِچ زکوٰۃ دِنۍ لٲزِم۔ البتہ اگر تَمہِ بدلہٕ تٔمۍ سُنٛد شوہر دی، اجازت چھُ۔ اگر تٔمۍ سُنٛد والد محترم دی، اجازت چھُ۔ البتہ یہِ چھُنہٕ تٔہنٛدِس مٲلِس تہٕ تٔہنٛدِس شوہرس پٮ۪ٹھ لٲزِم گژھان کینٛہہ۔ ییٚمۍ سُنٛد مال، زکوٰۃ چھِ تٔمِسٕے لٲزِم گژھان۔ ہاں، اگر ہُم تہنٛدِ طرفہٕ ادا کرن، تٔمۍ سُنٛد زکوٰۃ گژھِ ادا، مگر حساب کٔمِس گژھِ قیامتٕکۍ دۄہ؟ پکڑ گژھِ أمۍ سٕے خاتوٗنہِ، اگر یہِ زکوٰۃ دی نہٕ کینٛہہ۔ اس لیے بہرحال یِمن خواتیٖن گژھِ ترغیب دِنۍ۔ آز چھُ عامتاً سارنٕے خواتیٖنن نصابس برابر سۄن آسان۔ بہرحال خواتیٖن چھِ تھوڑا بہت حریٖص تہِ آسان۔ ہے، اگر بہٕ یوٗتاہ، مےٚ چھُم 10 لچھن سۄن، اَسہِ چھُ 50,000 مےٚ لٲزِم گژھان، مےٚ چھُ رۄپیَن 50 لچھن سۄن، اَسہِ چھُ مےٚ یوٗتاہ لٲزِم گژھان۔ اس لیے گژھِ تِمن دعوت دِنۍ کہِ یہِ مال، یہِ چھُنہٕ ضایع گژھان کینٛہہ۔ یُس انسان اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز خرٕچ کرِ، قرآنِ پاکس منٛز کیٛاہ چھُ؟ یُس انسان اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز مال خرٕچ کرِ، کمثل حبة أنبتت سبع سنابل في كل سنبلة 100 حبة، یہِ ہسا چھُ تَمہِ کھیتی ہٕنٛدۍ پٲٹھۍ، یَتھ ہیٖل چھِ آسان، أسۍ چھِ کٲشِرۍ پٲٹھۍ ہیٖل وَنان اور اردوٗ وٲلۍ چھِس بالی وَنان، یَتھ ستھ بالی چھِ آسان، یعنی ہر أکِس بالی منٛز چھِ 70، یعنی 700 دانہٕ چھِ آسان۔ یعنی یُس انسان اکھ پونٛسہٕ خۄداے سٕنٛدِ وَتہِ منٛز خرٕچ کرِ، 1 رۄپَے خرٕچ کرِ، تٔمِس چھُ اللہ تعالیٰ ستھو پٮ۪ٹھ تَتہِ اجر عطا کران، اور واللہ یضاعف لمن یشاء، کُنہِ ساتہٕ چھُ اللہ تعالیٰ اَمہِ کھۄتہٕ بڑھ کر تہِ کٲنٛسہِ انسانس عطا کران۔ اور بیٚیہِ یہِ کینٛژھا انسان خرٕچ کرِ، اللہ تعالیٰ فرمان، ما عندکم ینفد، یہِ کینٛژھا تۄہہِ نِش چھُ، اے میانیو بندو، سُہ گژھِ ختم، سُہ روزِ نہٕ کینٛہہ۔ خاتوٗن گُزرے تہٕ سۄن تہِ مۄکلیوس، مالدار گُزریو تہٕ مالٕے مۄکلیو، دُکاندار گُزریو تہٕ دُکانٕے درٛاو تَمہِ ملکیت منٛز نٮ۪بر۔ اللہ تعالیٰ فرمان، ما عندکم ینفد، یہِ کینٛژھا اے میانیو بندو تۄہہِ نِش چھُ مال، سُہ گژھِ سورُے فنا تہٕ سُہ گژھِ سورُے ختم۔ یعنی سُہ روٗزِ نہٕ تُہنٛدِس ملکیتس منٛز کینٛہہ، بالآخر یَس سٲرسٕے دُنیا سُہ مِٹُن۔ وما عند اللہ باق، یہِ کینٛژھا تۄہہِ اللہ تعالیٰ ہَس نِش سوٗزوٕ، سُہ ہسا چھُ باقٕے تۄہہِ۔ اور حدیث پاکس منٛز چھُ آمُت، اگر اکھ انسان کھٔزٕر گُٹھلی برابر خۄداے سٕنٛدِ وَتہِ منٛز خرٕچ کران چھُ، اللہ تعالیٰ چھُ تتھ دٔچھنہِ اتھٕ سۭتۍ قبوٗل کران، یعنی اللہ تعالیٰ چھُ تتھ مالس طیب نفسہٕ سان قبوٗل کران۔ پتہٕ چھُس پروان چڑھاوان، بڑوتری کران، بڑوتری کران۔ ییٚمہِ ساتہٕ یہِ زکوٰۃ اور یہِ اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز مال خرٕچ کرن وول رۄبس سۭتۍ مُلاقات کرِ قیامتٕکۍ دۄہ، أمِس آسہِ سُے سُہ کھٔزٕر گُٹھلی برابر مال اُحد پہاڑس برابر ووتمُت، اس لیے کہ اللہ تعالیٰ ہن آسہِ تتھ بڑھوتری عطا کٔرمٕژ۔ اس لیے چھُنہٕ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز دیُتمُت چیٖز ضایع گژھان کینٛہہ۔ أسۍ دپان شاید یہِ درٛاو شاید میانہِ ملکیت منٛز۔ یژھان انسانس پانس نِش چھُ، تٔتھۍ چھُ خطرٕ، یہِ گژھِ، یہِ نیرِ میانہِ ملکیت منٛز، مےٚ یی موت اور یہِ مال چھُنہٕ پتہٕ میون کینٛہہ، اتھ کرن وارثیٖن قبضہٕ۔ حضرت رسول پاک علیہ الصلوۃ والسلامو فرمو صحابہٕ صٲبن سوال، میانیو صحابہٕ صٲبو، ؤنۍ تو تُہُنٛد مال کُس چھُ؟ تِمو ہیوٚت نہٕ جواب دِتھ کینٛہہ، فرموکھ، تُہُنٛد مال گوٚو یہِ تۄہہِ کھیوٚوُ پتہٕ شرٛپیو، یہِ لوگوُ پتہٕ ژھیوٚن، اور یہِ تۄہہِ خۄداے سٕنٛدِ وتہِ منٛز برونٛٹھ کُن سوٗزوُ، سُے چھُ تُہُنٛد مال۔ یہِ تۄہہِ گرن منٛز تھوٚوُ، یہِ بینک بیلنس، اور یہِ دُکانن منٛز تہٕ اور فیکٹرین منٛز اَسہِ مال چھُ، اللہ تعالیٰ فرماوان، یہِ چھُنہٕ میانیو بندو تُہُنٛد کینٛہہ، اتھ یِن وارثیٖن، اتھ کرن تِمٕے قبضہٕ۔ اکہِ وِزِ فرموکھ صحابہٕ صٲبن کہِ کٔمِس انسانس چھُ پننہِ مال کھۄتہٕ پننٮ۪ن وارثیٖنن ہُنٛد مال پسند؟ صحابو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ حض چھُ سارنٕے پننُے مال پسند پننیو وارثیٖنو کھۄتہٕ۔ پتہٕ فرموکھ یِہوٚے کہِ یہِ تۄہہِ خۄداے سٕنٛدِ وتہِ منٛز برونٛٹھ کُن خرٕچ کوٚروٕ، یہِ تۄہہِ پننہِ آخرت خٲطرٕ سوٗزوٕ، سُے چھُ تُہُنٛد مال۔ یہِ کینٛژھا ییٚتی روٗد، سُہ چھُ تُہنٛدٮ۪ن وارثیٖنن ہُنٛد۔ اس لیے گژھِ نہٕ انسان بخیل بنُن کینٛہہ۔ اتھ مالس منٛز چھُ حق سائلن ہُنٛد۔ یِم یتیٖم چھِ، غربا چھِ، مساکیٖن چھِ، تِہُنٛد حق چھُ پروردگارن تھوٚومُت۔ اس لیے گژھِ نہٕ انسان بُخلس کٲم ہیوٚن کینٛہہ۔ اللہ تعالیٰ چھُ مزید بڑھوتری عطا کران۔ مےٚ کریٛاو گۄڈٕنیتھٕے عرض، یہِ چھُ اللہ تعالیٰ امتحان کران مالدارن۔ علامہ ابن حجر عسقلانی یا یِتھے پٲٹھۍ چھُ علامہ سیوطی علیہ رحمہ اکھ روایت نقل کران کہِ ترٛےٚ صاحب ٲسۍ، تِمن کوٚر اللہ تعالیٰ ہن امتحان۔ اکھ صاحب اوس، تٔمِس ٲس برسٕچ بٮ۪مٲرۍ، یِم تِم سفید داغ آسان چھِ، تہٕ سُہ اوس تٔتھۍ آزمٲیشہِ منٛز مُبتلا پروردگارن کوٚرمُت، اور بیٚیہِ ٲسٕس نہٕ مالدٲری تہِ کینٛہہ، سٮ۪ٹھاہ غُربتٕچ زندگی ٲسٕس۔ بیٛاکھ صاحب اوس، أمِس نہٕ تالہِ مَس اوس کینٛہہ، سُہ تہِ اوس غُربتٕچ زندگی گُزاران، أمِس اوس اَپٲری امتحان پروردگار کران۔ بیٛاکھ صاحب، أمِس نہٕ چشمن گاش اوس کینٛہہ، اور ہُپٲرۍ اوس تنگ دست۔ اللہ تعالیٰ ہن کوٚر یِمن ترٛٮ۪شوٕنی صاحبن امتحان۔ حضرت جبرائیل علیہ الصلوۃ والسلام سوٗز پروردگارن، یِمن ترٛٮ۪شوٕنی بندن چھُ مےٚ امتحان کرُن۔ گٔے انسٲنی شکل اختیار کٔرِتھ حضرت جبرائیل علیہ الصلوۃ والسلام، یُس یہِ برسٕچ بٮ۪مارِ منٛز مُبتلا اوس، تٔمِس فرمو، حضرتو، کِژھ چھِ چٲنۍ زندگی گُزران؟ حضرت، کیٛاہ وَنو، کِژھ چھِ میٲنۍ زندگی گُزران؟ اکھ چھِ مےٚ یہِ برسٕچ بٮ۪مٲرۍ، لُکھ چھِ مےٚ معیوٗب سمجھان، اور دوٚیِم، بہٕ چھُس تنگ دست، مےٚ چھُنہٕ کھٮ۪نہٕ خٲطرٕ تہِ کِہیٖنۍ آسان۔ تُہۍ چھِو مےٚ نیکوکار باسان، تُہۍ کٔرۍتو اللہ تعالیٰ ہَس دُعا، اللہ تعالیٰ گژھِ مےٚ ییٚمہِ بٮ۪مارِ نِش نجات تہِ عطا کرُن اور بیٚیہِ گژھِ مےٚ مال اللہ تعالیٰ عطا کرُن۔ حضرتو کٔرِس دُعا، اکھ گٔے تٔمِس سٕنٛز یہِ بٮ۪مٲرۍ دوٗر اور بیٚیہِ کٔرٕس اللہ تعالیٰ ہن اکھ حاملہ اوٗنٹنی عطا۔ أتھۍ حاملہ اوٗنٹنی گٔیَس برکت، یہِ بنیو پننہِ علاقُک مالدار صاحب۔ یہِ چھُ رِوایتَس منٛز، چھُ یہِ مالدار زندگی گُزاران۔ دوٚیمِس شخصس نِش گٔے، یِمن نہٕ تالہِ اوس مَس کینٛہہ، تہٕ تِمن تہِ ؤنِکھ کہِ تُہنٛز زندگی گُزران، نہ حض کیٛاہ وَنو، معیوٗب چھِ لُکھ سمجھان، تنگ دست زندگی چھِ، تُہۍ کٔرۍتو اللہ تعالیٰ ہس دُعا۔ حضرتو کوٚرُکھ دُعا، اکھ حاملہ گاو میلے یِمن، تتھ گٔے بڑوتری، بنیو پننہِ علاقُک مالدار۔ ترٛیٚیِم صاحبس نِش گوٚو، ییٚمِس نہٕ چشمن گاش اوس، کِژھ چٲنۍ زندگی گُزران؟ نہ حض کیٛاہ وَنو، چشمن چھُنہٕ گاشٕے، اور بیٚیہِ چھِ سٮ۪ٹھاہ تنگ دست زندگی مےٚ گُزران، تُہۍ کٔرۍتو اللہ تعالیٰ ہس دُعا، اکھ گوٚژھُم پروردگار شفا عطا کرُن، اور بیٚیہِ گژھِ ہے مےٚ یہِ غُربت دوٗر گژھٕنۍ۔ حضرتو کوٚر دُعا، اکھ حاملہ ژھاوٕج میلیس، اتھ گٔے بڑوتری، اللہ تعالیٰ ہن کٔرٕس برکت، پننہِ علاقُک مالدار بنیو۔ چھِ یِم ترٛٮ۪شوَے مالدار زندگی گُزاران۔ امتحان گوٚو، اللہ تعالیٰ سوٗز جبرائیل علیہ السلام بیٚیہِ، نیر سا، یِمن چھُ امتحان کرُن بیٚیہِ، نیر سا جبرائیل علیہ الصلوۃ والسلام، گژھ سا یِمن منٛگنہِ وۄنۍ ژٕ۔ حضرت گٔے أکِس غریٖب انسان سٕنٛز شکل اختیار کٔرِتھ۔ گۄڈٕنِکِس صاحبس گٔے، اے خۄداے سُنٛد سوال چھُے، بہٕ چھُس تنگ دست، بہٕ چھُس غریٖب، بہٕ چھُس مسکیٖن، اس لیے خۄداے سٕنٛدِ مالہٕ منٛز دِتہٕ تھوڑا بہت مےٚ تہِ، مےٚ تہِ گژھِ ہا گُزر بسر۔ اللہ تعالیٰ چھُ کٲنٛسہِ غریٖب تھاوان، کٲنٛسہِ امیٖری عطا کران، اس لیے تھوڑا بہت مال دِتہٕ۔ سٲری ٲسۍ نہٕ گۄڈٕنیتھٕے مالدار کینٛہہ، ژٕ تہِ اوسُکھ غریٖب گۄڈٕنیتھ، پتہٕ کوٚرُے اللہ تعالیٰ ہن ژےٚ فراوانی عطا، ژٕ بنیوکھ مالدار۔ اس لیے تٔمی خۄداے سٕنٛدِ مالہٕ منٛز دِتہٕ تھوڑا بہت مےٚ۔ تٔمِس کھوٚت غصہ، اچھا، اکھ چھُکھ ژٕ منٛگنہِ یِوان اور بیٚیہِ چھُکھ تحقیٖر اَسہِ کران۔ بہٕ اوسُس مالدار، اَسہِ اوس آبا و اجداد تہِ مالدار، بہٕ اوسُس نہٕ غریٖب وغیرہ کینٛہہ، اس لیے دفع گژھ میانہِ گرِ۔ اکھ چھُکھ منٛگنہِ یِوان اور بیٚیہِ چھُکھ تحقیٖر اَسہِ کران۔ تہٕ حضرتو فرموس، اچھا ٹھیٖک، اگر نہٕ ژٕ غریٖب اوسُکھ کینٛہہ، نیر اللہ تعالیٰ لوٹٲنی گۄڈٕنِکسٕے حالس پٮ۪ٹھ ژےٚ۔ امتحان اوس تٔمِس۔ حدیثس منٛز چھُ آمُت کہِ أمۍ سٕنٛز اوٗنٹنی آسہٕ، تِمن گٔے بٮ۪مٲرۍ طٲری، تِم سارے گٔے ہلاک، تیُتھُے بنیو یُتھ گۄڈٕنیتھ اوس۔ امتحانس منٛز گوٚو ناکام۔ بیٚیِس صاحبس گوٚو، اے خۄداے سُنٛد سوال چھُے، اکھ یتیٖم تہٕ اکھ مسکیٖن تہٕ اکھ لاچار انسان چھُ، خۄداے سٕنٛدِ مالہٕ منٛز دِتہٕ تھوڑا بہت، ژٕ اوسُکھ نہٕ ابتدا پٮ۪ٹھے مالدار کینٛہہ، ژےٚ کٔرٕے اللہ تعالیٰ ہن فراوانی عطا۔ تٔمۍ تہِ دیُتُس یہِ بدتمیٖزانہ جواب، أسۍ ٲسۍ گۄڈٕنیتھٕے مالدار، تُہۍ چھِو اکھ منٛگنہِ یِوان اور بیٚیہِ چھِو اَسہِ تحقیٖر کران، دفع گژھ میانہِ گرِ۔ بال تٔمِس، اچھا، اگر نہٕ ژٕ اوسُکھ، اللہ تعالیٰ کٔرنی گۄڈٕنِچی حالت ژےٚ پٮ۪ٹھ طٲری۔ تٔمۍ سٕنٛز سارے گاو گٔے ختم، تیُتھُے بنیو یُتھ گۄڈٕنیتھ اوس۔ تٔتھۍ تنگ دستی منٛز گوٚو مُبتلا۔ امہِ بعد کیٛاہ گوٚو؟ یُس ترٛیٚیِم صاحب، ییٚمِس یہِ چشمن گاش اوس، تٔمِس نِش گوٚو، أمِس یِتھ پٲٹھۍ آز مالدار صٲب، غریٖب صاحب چھُس، تنگ دست زندگی چھم، خۄداے سٕنٛدِ مالہٕ منٛز دِتہٕ تھوڑا بہت۔ یہِ چھُے ژےٚ اللہ تعالیٰ ہن مال عطا کوٚرمُت۔ ژٕ تہِ اوسُکھ نہٕ گۄڈٕنیتھ مالدار کینٛہہ، ژٕ اوسُکھ غُربتٕچ زندگی گُزاران۔ اللہ تعالیٰ ہن کوٚرُے ژےٚ مال و دولت عطا، تَمی خۄداے سٕنٛدِ مالہٕ منٛز دِ مےٚ ژےٚ۔ حدیثس منٛز چھُ آمُت، فرموو نبی پاک علیہ الصلوۃ والسلامو، ییٚمہِ ساتہٕ حضرت تِمن سۭتۍ یہِ کلام ٲسۍ کران، سُہ اوس پننیو چشمو اوٚش برساوان۔ یُتھُے تٔمۍ بیان مۄکلوس کٔرمٕژ، واقعی بہٕ اوسُس نہٕ گۄڈٕنیتھ مالدار کینٛہہ، تنگ دست زندگی ٲس، فقیرانہ زندگی ٲس، مےٚ اوسُم نہ چشمن گاش، نہ اوسُم مےٚ قریٖب یِوان کانٛہہ، بہٕ اوسُس فاقہ زندگی گُزاران۔ پتہٕ کوٚر أکۍ صاحبن دعا، اللہ تعالیٰ ہن کوٚر مےٚ مال عطا۔ یِمن دۄن وادین درمیان چھے میانہِ ژھاوجہِ چران وٕنکیٚس۔ یُس نیر سا خۄداے سٕنٛدِس ناوس پٮ۪ٹھ، یوٗت خۄش گژھی تیوٗتاہ نِژ، تُل خۄداے سٕنٛدِس ناوس پٮ۪ٹھ، یژھان ژٕ نِکھ، سۄے چھِ مےٚ پسنٛد تَمہِ مال کھۄتہٕ یُس ژٕ پتھ کُن ترٛایَکھ میانہِ خٲطرٕ۔ خبر سمجھ آو تۄہہِ میٲنۍ کتھ؟ یژھان ژٕ خۄداے سٕنٛدِس ناوس پٮ۪ٹھ نِکھ، سُے چھُ مےٚ پسنٛد تَمہِ مال کھۄتہٕ یژھان ژٕ پتھ کُن ترٛایَکھ میانہِ خٲطرٕ۔ تہٕ حضرتو فرموس، ابشر، خوشخبری بوز، بہٕ چھُس نہٕ کانٛہہ غریٖب تہٕ کانٛہہ لاچار کینٛہہ، بہٕ اوسُس پروردگارن امتحانن تُہنٛدِ خٲطرٕ سوٗزمُت، اس لیے ژٕ گوٚکھ پاس، اللہ تعالیٰ کری ژےٚ امہِ کھۄتہٕ ڈبل وۄنۍ مال عطا۔ اس لیے گژھِ نہٕ انسان، آز چھِ یِم سفیر حضرات، ٹھیٖک، انسان گژھِ تحقیٖق سان زکوٰۃ دیُن، انسان گژھِ صحیح فردس تام زکوٰۃ واتناوُن۔ اگر کانٛہہ صاحب کٲنٛسہِ مالدارس زکوٰۃ دی، یُس نہٕ زکوٰتُک مستحق چھُ، زکوٰۃ گژھِ نہٕ ادا کینٛہہ۔ ٹھیٖک چھُ، اگر کٲنٛسہِ صاحبس کٲنٛسہِ پٮ۪ٹھ اعتماد چھُنہٕ کینٛہہ، البتہ کانٛہہ انسان گژھِ نہٕ کٲنٛسہِ منٛگن وٲلِس تحقیٖر کہِ نگاہ سۭتۍ وٕچھُن کینٛہہ۔ اس لیے کہ مبادا چھُ اللہ تعالیٰ کٔرِن رحم، اللہ تعالیٰ ہس اگر شانِ قہاریت وجوٗدس منٛز آیہِ، ہُہ غریٖب گژھِ نہٕ یتھ جایہِ کھڑا گژھُن، یہِ مالدار گژھِ نہٕ اتھ جایہِ کھڑا گژھُن۔ یِم واقعات، یِم افراد چھِ یِم آسمانن وٕچھمٕتۍ۔ تۄہہِ تہِ آسن خبر کۭتیاہ نگاہن منٛز، یِم گۄڈٕنیتھ مالدار ٲسۍ، آز چھِ تِم غُربتٕچ زندگی گُزاران۔ اور کینٛہہ غربا یِم آز مالدار چھِ، اس لیے کہ تِلک، یِم ایام نداولها بین الناس۔ اللہ تعالیٰ چھُ کُنہِ ساتہٕ حالات پلٹاوان تہِ، کُنہِ ساتہٕ چھُ رُخٕے انسان ہُنٛد بدلان۔ امیر گوٚو غریٖب بٔنِتھ اور غریٖب بنیو امیر۔ ہُہ ووت ییٚمہِ جایہِ تہِ حضرت مفتی شفیع صٲب علیہ رحمہ، تِم چھِ معارف القرآنس منٛز اکھ واقعہ نقل کران أکِس آیتہِ تحت۔ تِم فرماوان، اکھ صاحب آو أکِس گرس منٛگنہِ، ییٚتی غریٖب اوس، سٮ۪ٹھاہ غریٖب اوس، موٚنگنِس۔ تِم ٲسۍ ژوٚٹ کھٮ۪وان بٲژ زٕ۔ گرٕ واجنہِ ٲسٕس سخاوتُک مزاج تھاوان، دوٚپمَس، مےٚ چھا اجازت، ییٚمِس فقیٖرس دِمہٕ ہا بہٕ کانٛہہ چیٖز؟ دوٚپمَس، ٹھیٖک چھُ، نیر دِس، اگر ژٕ یژھان چھکھ، نتہٕ چھِ یِم غریٖب یوٗہی خامہ خواہ نیران، یِتھ پٲٹھۍ آز ونان، ہے، یِمو چھُ کارٕبار بنوومُت، چھِنہٕ آز واریاہ ونان، ہے، یِم سفیٖر حضرات، یِم مدرسہٕ وٲلۍ حضرات، یِم فلٲنی وٲلۍ۔ بہرحال، ٹھیٖک چھُ، کٲنٛسہِ چھُنہٕ دیُن کینٛہہ، انسان گژھِ نہٕ کٲنٛسہِ تحقیٖر کرُن کینٛہہ، مےٚ کوٚر عرض۔ اس لیے کہ اگر اللہ تعالیٰ ہس شانِ قہاریت آیہِ وجوٗدس منٛز، تتہِ چھُنہٕ حالت پلٹنس منٛز دیر لگان پتہٕ کینٛہہ۔ حالت پلٹنس منٛز چھنہٕ دیر لگان کینٛہہ۔ ییٚمہِ ساتہٕ کٔشیٖرِ سہلاب آو، تِم مالدار یِم نہٕ غریٖبن پننِس دروازس اتھٕ ٲسۍ دِوان لاگنہٕ کینٛہہ، تِم تہِ وٕچھ اَسہِ لاینہِ منٛز کھڑا ریلیف رٹنہٕ خٲطرٕ۔ پلیٹ ٲسۍ رٹان تِم، ہے، اَسہِ تہِ ترٛٲیتو کینٛہہ بتہٕ پھوٚلہ اَتہِ منٛز۔ اس لیے گژھِ نہٕ انسان فخرس لاینہٕ یُن کینٛہہ، گھمنڈُک شکار گژھِ نہٕ انسان گژھُن کینٛہہ۔ مےٚ کوٚر عرض، ٹھیٖک، کانٛہہ صاحبس چھُنہٕ کٲنٛسہِ پٮ۪ٹھ اعتماد کینٛہہ، البتہ تحقیٖر کیو نگاہ گژھِ نہٕ انسان کٕہٕنۍ، بالکل چھُ حرام۔ بندس آو فخر اور کبر اور غرور حرام کرنہٕ۔ قرآن پاکس منٛز چھُ، سأصرف عن آیاتی الذین یتکبرون فی الارض بغیر الحق۔ رب فرمان، محروم کرن سُہ انسان پننیو آیاتن، یعنی دیٖن نِش، یُس انسان ناحق یتھ دُنیاہس منٛز تکبرُک شکار گژھِ۔ اس لیے گژھِ انسان سٮ۪ٹھاہ بچُن امہِ نِش۔ اگر کانٛہہ انسان کٲنٛسہِ دِیہِ تہِ، بہٕ چھُس عام متن پننٮ۪ن ساتھین ونان، اگر کٲنٛسہِ صاحبس دِوان تہِ ٲسِو، فوراً گژھِ انسانس دِلس منٛز ندامت طٲری گژھٕنۍ، یا اللہ، یہِ چھُ چون احسان تہٕ چون کرم، بہٕ چھُس دِنہٕ وول، رٹن وول چھُس نہٕ کینٛہہ۔ میانہِ مولا، ژےٚ ٲسٕے قدرت، ژٕ ہیٚککھ مےٚ انہِ جایہِ کھڑا کٔرِتھ، بہٕ آسہٕ ہا انہِ جایہِ تہِ یہِ آسہِ ہا میانہِ جایہِ، بہٕ آسہٕ ہا رٹن وول تہٕ یہِ آسہِ ہا بٲگراون وول۔ میانہِ مولا، یہِ کٔرٕتھ ژےٚ مےٚ یہِ نعمت عطا۔ مےٚ چھُے نہٕ کانٛہہ گھمنڈ تہٕ کانٛہہ فخر کینٛہہ، یہِ چھُم چون مال، بہٕ چھُس چانہِ نعمتہٕ لُٹاوان چانہِ وتہِ منٛز۔ یہِ چھُنہٕ میٲنۍ کانٛہہ پنٕنۍ تگن گٔڑی کینٛہہ۔ اس لیے گژھِ انسان امی دِلہٕ سان دیُن، میانہِ مولا، بس یہِ چھُم چون کرم تہٕ چون احسان، غریٖب بنوتھس نہٕ کینٛہہ، مسکیٖن بنوتھس نہٕ کینٛہہ، لاچار بنوتھس نہٕ کینٛہہ، در درٕچ ٹھوکر کھیانوتھس نہٕ کینٛہہ۔ میانہِ مولا، بٲگراون وول بنوتھس۔ یہِ چھُم چون احسان، بہٕ چھُس بٲگراوان چانٮ۪ن بندن۔ بار بار چھُ اللہ تعالیٰ نمازِ بعد زکاتُک تذکر کران۔ وجہ کیٛاہ؟ یہِ آیہِ مالدارن پٮ۪ٹھ لٲزم کرنہٕ۔ اور یِم افراد زکوٰۃ ادا کران چھِ، تِمن چھُ واریاہ خوشخبری حدیث پاکن منٛز بیان آمژٕ کرنہٕ۔ یُس انسان زکوٰۃ ادا کرِ، فرمووُکھ، "حصنوا اموالکم بالزکوٰۃ"، تُہۍ کٔرِو پننِس مالس حفاظت تہٕ رٲچھ بذریعہ زکوٰۃ، "وداووا مرضاکم بالصدقہ"، پننٮ۪ن مریضن کٔرِو تُہۍ علاج صدقہٕ ذٔریعہٕ، یعنی خۄداے سٕنٛدِ وَتہِ منٛز کٔرِو مال خرٕچ، اَمہِ ذٔریعہٕ گژھِ تُہنٛدٮ۪ن بیمارن شفا حٲصِل۔ اس لیے بے انتہا فوائد آیہِ بیان کرنہٕ۔ اَمہِ سۭتۍ چھُ اِنسانَس جنت نصیٖب گژھان، اللہ تعالیٰ سٕنٛز رضا نصیٖب گژھان، لُکن ہٕنٛز خوشنودی نصیٖب گژھان۔ السخی قریب من اللہ، یُس سخی چھُ آسان، خۄداے سٕنٛدِ وَتہِ منٛز مال خرٕچ کرن وول، سُہ چھُ اللہ تعالیٰ ہس تہِ نزدیٖک آسان۔ قریب من الناس، لُکن تہِ چھُ قریب آسان۔ قریب من الجنہ، سُہ چھُ جنتس تہِ قریب۔ اور بخیلس متعلق کیٛاہ فرمووُکھ؟ والبخیل بعید من اللہ، بخیل چھُ اللہ تعالیٰ ہس نِش دوٗر، بعید من الناس، لُکن نِش دوٗر، بعید من الجنہ، جنتہٕ نِش دوٗر، قریب من النار، سُہ چھُ دوزخس قریب آسان۔ تہٕ بہرحال فوائد آیہِ بیان کرنہٕ۔ اَمہِ سۭتۍ چھُ اللہ تعالیٰ سُنٛد رضا حٲصِل گژھان، مال چھُ محفوٗظ گژھان، اللہ تعالیٰ سٕنٛز خوشنودی چھِ حٲصِل گژھان، بیمارو نِش چھُ اِنسانَس شفا نصیٖب گژھان، اللہ تعالیٰ سٕنٛز غضبہٕ نِش چھَس نجات میلان، اور ساروی کھۄتہٕ بوٚڑ بارٕ چیٖز، اِنسانَس چھُ جنت نصیٖب گژھان۔ اور یُس اِنسان زکوٰۃ دی نہٕ کینٛہہ، تٔمِس متعلق تہِ آیہِ وعیدات بیان کرنہٕ۔ کۭژاہ وعید آیَس حدیث پاکس منٛز بیان کرنہٕ؟ فرمووُکھ، من آتاہ اللہ مالا، ییٚمِس اِنسانَس اللہ تعالیٰ ہن مال عطا کوٚر، پتہٕ چھُنہٕ سُہ خۄداے سٕنٛدِ وَتہِ منٛز، ولا ینفقونہ فی سبیل اللہ، خۄداے سٕنٛدِ وَتہِ منٛز چھُنہٕ سُہ مال خرٕچ کران کینٛہہ، مثل لہ یوم القیامۃ شجاعا، أمِس آسہِ قیامتٕکۍ دۄہ اکھ اژدہا مسلط کرنہٕ، یُس أمِس گردٕنۍ چِمٹِتھ گژھِ اور پتہٕ رٹٮ۪س یِم زٕ جبڑٕ۔ حدیثس منٛز چھُ آمُت، تٔمِس آسہِ تالہِ مس ژوٚلمُت نیٖرِتھ، تیوٗتاہ خطرناک زہر آسہِ تٔمِس، نیجہِ أچھ آسن تٔمِس، سُہ آسہِ تٔمِس ییٚمہِ سایڈٕ تہِ ٹۄپھ دِوان جبڑس، ییٚمہِ سایڈٕ تہِ آسٮ۪س ٹۄپھ دِوان۔ پتہٕ آسہِ سُہ صرف ونان، انا مالک، بہٕ ہسا گوس چون مال تہٕ بہٕ گوس چون خزانہٕ۔ عذابات آیہِ تٔمِس بیان کرنہٕ۔ قرآنِ پاکن فرموو، أمِس مال میلیو، پتہٕ کرِ نہٕ خۄداے سٕنٛدِ وَتہِ منٛز خرٕچ کینٛہہ۔ تٔمِس متعلق یُس یہِ مال چھُ، فتکویٰ بہا جباہہم، اَمی مال ذٔریعہٕ یی تپاونہٕ قیامتٕکۍ دۄہ جہنمس منٛز، پتہٕ یِیَس یہِ سٲرٕے پیشانی زالنہٕ تَمی مالہٕ سۭتۍ۔ وظہورہم، اور بیٚیہِ یِنَس یہِ پہلو زالنہٕ، بیٚیہِ یِیَس پٔتۍ کِنۍ پُشت زالنہٕ۔ پتہٕ فرمایَس پروردگار، ہذا ما کنزتم لانفسکم، یہِ گوٚو سُے چون مال یُس ژےٚ پانس خٲطرٕ جمع اوسُتھ کوٚرمُت۔ تہٕ بہرحال وعیدات تہِ آیہِ بیان کرنہٕ، یِم زکوٰۃ ادا کرن وٲلۍ تِمن آیہِ خوشخبری تہِ بیان کرنہٕ۔